چارپایہِ پٮ۪ٹھ پیوٚمُت۔ یِمو سِپہو ییٚلہِ أمِس خبرا اترا ہیٚژٕکھ تہٕ یِمن باسیو، یہِ چھُ سٮ۪ٹھاہ بٮ۪مار، وۄنۍ یہِ بچہِ نہٕ کینٛہہ۔ یہِ چھُ ضعیٖف، یہِ چھُ کمزور، یہِ چھُ لاچار، یہِ نہ وتھِ کِہیٖنۍ تہِ۔ تہٕ یِمو سوٗنٛچ، دوٚپُکھ، بادشاہس ہے جواب دِمو تہٕ کُس دِمو؟ کیٛاہ دِمہو جواب؟ کُس جواب دِمہوس؟ دَپوس، یُس ژےٚ وُنِس تام یِم گارٕ اوسُے دِوان، سُہ ہسا پیوٚو نفرٕے۔ یَتھ علاقَس منٛز اوسُے ژےٚ یِہوٚے اَکھ یار، یِہوٚے اَکھ نفر، یِہوٚے اَکھ گارٕ ہٲنز، یُس ژےٚ یِم گارٕ اوسُے دِوان رٔٹِتھ۔ وۄنۍ پیوٚو نفرٕے۔ تہٕ یِمن وٲژ سٮ۪ٹھاہ پریشٲنی۔ یِم گٔے اُلجھنس منٛز مُبتلا۔ تہٕ یِمو پرٛژھ أمِس خبرا اترا، ؤتھۍ تہٕ درٛاے۔ تہٕ گٔے دربارس منٛز کھڑا۔